بسم اللہ الرحمن الرحیم۔ عزیز طلبہ، اسہِ چھُ آز پرُن فعل ماضی قریب مثبت مجہول۔ مجہول ووٚن مےٚ تۄہہِ گۄڈٕنیتھٕے، مجہول گوٚو سُہ یَتھ منٛز نہٕ فاعل پتہ آسہِ، یعنی کٲم کرن وول چھُنہٕ اَتھ منٛز پتہ آسان کینٛہہ، مگر کٲم چھِ آسان پٔتمِس زمانَس منٛز گٔمٕژ، مثبت گٔے کٲم چھِ پتہ۔ تہٕ مجہول بناونہٕ قٲیدٕ چھُ سہل بالکل۔ مےٚ ووٚن تۄہہِ اوترٕ تہِ، فعلِ ماضیَس پٮ۪ٹھ فا کلمس پٮ۪ٹھ ترٛاوان پیش، عین کلمس تل ترٛاوان زیر، لام کلمہٕ تھاوان پننِسٕے حالتس پٮ۪ٹھ، اور اتھ چھِ ونان ماضی چھُ مبنی بر فتح آسان۔ امہِ برونٛٹھ چونکہ قریب خٲطرٕ چھُ مےٚ ترٛاوُن شاباشت گۄڈٕنیتھ کیٛاہ؟ قد۔ قد۔ یِتھ پٲٹھۍ چھُ بنان یہِ فعل مجہول۔ فعل مجہول بنان اور یہِ چھُ بنان قریب تہِ امہِ سۭتۍ۔ قد فعل، امیُک ترجمہٕ کیٛاہ نیرِ؟ شاباش، کیا گیا۔ گیا چھُ نیران ہمیشہِ مجہولس ترجمہٕ۔ کیا گیا، قدس ووٚن مےٚ اوترٕ تۄہہِ ہے۔ کیا گیا ہے وہ ایک مرد۔ کیا گیا ہے وہ ایک مرد۔ یِتھے پٲٹھۍ چھِ بالکل تَمی آیہِ معنی کران، یِتھ پٲٹھۍ أسۍ باقین ٲسۍ کڑان، مگر یہِ گیا تہٕ یہِ ہے چھُ بدلاوُن۔ سمجھ آوا؟ یعنی ییٚمہِ گٔڑِ اَسہِ مؤنث آسہِ، تَمہِ گٔڑِ کیٛاہ چھُ اَسہِ لیکھُن؟ ییٚمہِ گٔڑِ مذکر آسہِ، تَمہِ گٔڑِ کیٛاہ چھُ اَسہِ لیکھُن؟ گردان لیکھو أسۍ یِتھ پٲٹھۍ، قد فعل، قد فعل، قد فعلوا، قد فعلت، قد فعلتا، قد فعلن، قد فعلت، قد فعلتما، قد فعلتم، قد فعلت، قد فعلتما، قد فعلتما، قد فعلتن، قد فعلت، قد فعلت، قد فعلن، قد فعلت، قد فعلن۔ آوا سمجھس؟ یہِ گوٚو گردان۔ فعل ماضی قریب مثبت مجہول گردان۔ بالکل۔ قد فعل، قد فعلا، قد فعلوا، قد فعلت، قد فعلتا، قد فعلن، قد فعلت، قد فعلتما، قد فعلتم، قد فعلت، قد فعلتما، قد فعلتن، قد فعلت، قد فعلن۔ شاباش۔ سۭتۍ ہٮ۪کھ چھِ تھاوُن یاد، کیا گیا ہے، مثال کے طور پر لیوٚکھ مےٚ قد فعلس ترجمہٕ۔ ییٚلہِ مےٚ ووٚن تہٕ اوترٕ فعلس کیٛاہ چھِ نیران؟ شاباش، فعلس چھِ نیران اَسہِ کیا، أکِس ترجمہٕ اَسہِ کیا گیا ہے۔ دوٚیِم ییٚلہِ آسہِ کیے گئے ہیں، کیے گئے ہیں۔ یِتھَے پٲٹھۍ ییٚتھَس لیکھو أسۍ کیے، قد فعل، کیے گئے ہیں وہ دو مرد، وہ دو مرد۔ بالکل چھُ یہِ تبدیٖل کَرُن۔ یِتھ پٲٹھۍ اگر أسۍ ییٚتھَس کورِ ہُنٛد ذِکِر کَرو، وٕچھِو، قد فعل، قد فعلت۔ کی گئی ہے وہ ایک عورت۔ سمجھ آوا؟ ییٚتھَس آو گئی، ییٚتھَس آو گیا۔ اَتھ چھُ مذکر مؤنثُک تھاوُن تمیٖز۔ سۭتۍ حظ چھُ تثنیہ، ییٚتہِ گوٚژھ گٔیے، ییٚتھَس گوٚو گٔیے۔ سمجھ آوا؟ یِتھَے پٲٹھۍ جمعس منٛز تہِ گٔیے۔ ہا، یہِ چھُ تھاوُن خاص طور پر خیال۔ اور سۭتۍ حظ لاسٹَس قد فعلت، کیا گیا ہے، کیا گیا ہے میں ایک مرد یا میں ایک عورت۔ یِتھَے پٲٹھۍ قد فعلنا، کیے گئے ہیں، کیے گئے ہیں ہم سب مرد یا ہم سب عورتیں۔ یِتھَے پٲٹھۍ چھُ اَتھ منٛز تذکیٖر و تانیثس منٛز خاص توجہ تھاوُن، یِم معنی چھِ کَرٕنۍ، باقٕے چھُ برابر ییٚمہِ آیہِ گردان لیکھُن اور معنی قدس کَرُن ہے، فعلس کَرُن گیا، یہِ گیا یعنی کیا گیا، فعل گوٚو کیا، یعنی ییٚمہِ گٔڑِ أسۍ فعل وَنو، تیٚلہِ چھُ گیا اَتھ سۭتۍ لیکھُن۔ قدس چھُ نیران ہے، اور یۄس أسۍ مجہوٗلُک ترجمہٕ چھِ کران گیا، یہِ کیا چھُ دراصل فعلس پنُن معنی۔ اَمہِ پتہٕ چھُ أسۍ مذکرُک آسہِ تیٚلہِ گوٚو مذکرکُے، مؤنثُک آسہِ تیٚلہِ گوٚو مؤنثُکُے، واحد آسہِ تہٕ واحدُکُے استعمال کرُن، تثنیہ آسہِ تثنیہُکُے۔ اَتھ منٛز چھُ تھاوُن سپاہ تہٕ یِتھ پٲٹھۍ چھُ یہِ گردان۔ انشاءاللہ ییٚلہِ تُہۍ یہِ یاد کٔرِو، تُہۍ ہیٚکِو پانَے انشاءاللہ سمجھِتھ، نحو و صرفٕکۍ قوٲعد یِم زَن چھِ، ییٚلہِ تُہۍ یہِ یاد کٔرِو، تُہۍ ہیٚکِو پانَے ٹرانسلیشن عربیَس کٔرِتھ۔ السلام علیکم ورحمۃ اللہ۔